اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اردو کلاس ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ میانہِ طرفہٕ کٔرۍتو سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یتھ کلاسس منٛز پرو أسۍ دوٚیمہِ جمٲژ ہُنٛد اکھ سبق اکھ اردوُک، یتھ عنوان چھُ نوٗنہِ غُنہ، نوٗنہِ غُنہ۔ ٹاٹھیو بچو، نوٗن چھُ اکھ الگ اکھ سبق اکھ۔ نوٗن چھُ حرفس منٛز یِوان اَسہِ، تہٕ نوٗنہِ غُنہ چھُ اَسہِ اکھ الگ سبق اکھ۔ اگرچہِ ییٚتہِ یتھ پٮ۪ٹھ نُقطہٕ چھِ، ییٚمہِ جایہِ تہِ چھِ یتھ پٮ۪ٹھ نُقطہٕ، ییٚمہِ جایہِ چھِنہٕ یتھ نُقطہٕ کینٛہہ، مگر بعض اوقات چھِ نوٗنس پٮ۪ٹھ نُقطہٕ آسنہٕ باوجوٗد تہِ اَمِچ آواز پٮ۪وان اَسہِ نستہِ اندر چھُپاوٕنۍ۔ اور ییٚلہِ نوٗنٕچ آواز أسۍ پننہِ نستہِ منٛز چھُپاوان چھِ، گٲں گٲں تتھ کران چھِ، أنٛدرِ نستہِ مٔنٛزی پھِران چھِ، تتھ چھِ أسۍ ونان تیٚلہِ نوٗنہِ غُنہ۔ سُہ نوٗن ییٚمِچ آواز أسۍ نستہِ منٛزٕے چھُپاوان چھِ، تٔتھۍ چھِ ٹاٹھیو بچو أسۍ ونان نوٗنہِ غُنہ۔ تہٕ نوٗنس تہٕ نوٗنہِ غُنس چھِ واریاہ پانہٕ ؤنۍ فرق۔ یُس نوٗن چھُ آسان، تَمِچ آواز چھِ ظٲہِر گژھان، تَمِچ آواز چھِ ظٲہِر گژھان۔ اور یُس نوٗنہِ غُنہ چھُ آسان ٹاٹھیو بچو، تَمِچ آواز چھِ چھُپان یِوان نستہِ اندر۔ تیٚلہِ لگہِ اَسہِ لفظن اندر پتہ کہِ نوٗن تہٕ نوٗنہِ غُنہ۔ اور نوٗنہِ غُنہ ہیٚکہِ بعض اوقات نۄقطہٕ سان ٲسِتھ، تہٕ اکثر و بیشتر چھِ نوٗن غُنہ یِوان نۄقطہٕ بغٲر۔ اور یہِ وٕچھو تہِ أسۍ گرٮ۪ن، ییٚلہِ نۄقطہٕ تہِ آسہِ لگٲیِتھ اَتھ، تیٚلہِ کرو یہِ پچھانٕچ کوٗشِش، تَمی جایہِ لگہِ اَسہِ پتہ کہِ یہِ چھا نوٗنہِ غُنہ کِنہٕ یہِ چھُ اصلی نوٗن۔ تہٕ گۄڈٕنیُکُے لفظ چھُ ٹاٹھیو بچو یَتھ منٛز، یہِ چھُ رنٛگ۔ رنٛگ چھُ، تُہۍ چھِو پانہٕ چھِ آواز نوٗنٕچ گژھان نستہِ منٛز رنٛگ۔ رنگ پرو نہٕ کینٛہہ، رنٛگ۔ اگر یہِ نوٗن آسہِ تیٚلہِ گٔیا رنگ، مگر یہِ چھُ نوٗنہِ غُنہ، رنٛگ۔ یِتھَے کٔنۍ چھِ ٹاٹھیو بچو ڈنٛگ، ڈنٛگ، ٹنٛگ، ٹنٛگ۔ تہٕ بیٛاکھ چھُ سانپ، سانپ، سانپ ہٮ۪کو نہٕ پٔرِتھ کینٛہہ، یہِ چھُ سانپ۔ نوٗنٕچ آواز چھِ ییٚمہِ جایہِ چھُپاونہٕ یِوان، تَوَے چھِ نوٗنہِ غُنہ وَنان۔ سانپ، سانپ۔ بیٛاکھ چھُ چاند، چاند، پتنٛگ، پتنٛگ، مانٛگ، مانٛگ، جنٛگ، جنٛگ، ماں، ماں، ہاں، کہاں، یہاں۔ بیٚیہِ پَرٕ بہٕ یِم لفظ یِمَن منٛز اَسہِ نوٗنہِ غُنہ چھِ یِوان۔ پٮ۪ٹھمٮ۪ن دۄن لاینَن منٛز یِم اَسہِ ٲٹھ لفظ چھِ، یِمَن منٛز چھِ نوٗنہِ غُنہ نۄقطہٕ سان یِوان۔ اور لاسٹ لاین یُس چھُ، یَتھ منٛز یِم ژور لفظ یَتھ چھِ دِتھ، تِمَن منٛز چھِ نوٗنہِ غُنہ نۄقطہٕ بغٲر یِوان۔ رنٛگ، ڈنٛگ، ٹنٛگ، سانپ، چاند، پتنٛگ، مانٛگ، جھنٛگ، ماں، ہاں، کہاں، یہاں۔ ٹاٹھیو بچو، أزیُک سبق اوس نوٗنہِ غُنہ۔ نوٗنہِ غُنہ گوٚو سُہ نوٗن ییٚمِچ آواز أسۍ چھُپاوان چھِ، نستہِ منٛز چھُپاوان چھِ، تَتھ چھِنہٕ أسۍ اظہار کران کینٛہہ، تَتھ چھِ أسۍ اخفا کران۔ یعنی نستہِ منٛز چھِ سُہ آواز أسۍ تھاوان، نِوان، تہٕ تٔتھۍ چھِ أسۍ وَنان نوٗنہِ غُنہ۔ تہٕ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ دِیِو اجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔